کران بیان، بہٕ ژاس اندر، مےٚ دیُت دروازس دستک، دروازٕ کھُلوو نبی رحمتن صلی اللہ علیہ وسلم۔ تِمو اَکہِ طرفہٕ روٚٹمُت حسن، بیٚیہِ طرفہٕ روٚٹمُت حسین۔ مےٚ دوٚپمَس، یہِ کیٛاہ حض چھُ یہِ ژادرِ تَلہٕ یا رسول اللہ؟ تِمو کوٚر واپس بیان۔ تِم گژھن واپس وَنٕنۍ ڈایریکٹ، یِم چھِ فاطمہ سٕنٛدۍ زٕ نیٚچوۍ، نہ، یِم چھِ میٲنۍ نیٚچوۍ۔ ٹٲٹھۍ کۭتیٛاہ رسول رحمتس صلی اللہ علیہ وسلم۔ پتہٕ ییٚلہِ ممبرس پٮ۪ٹھ اوس واز پران محمد رسول اللہ صلی اللہ علیہ وسلم، صحابہٕ صٲبن ٲسۍ خطبہٕ دِوان، زٕ گوٚبرۍ گٔے دٲخل، حسن گوٚو دٲخل، حسین گوٚو دٲخل۔ ممبرس پٮ۪ٹھ واز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنُن خطبہٕ رُکو نبی رحمتن صلی اللہ علیہ وسلم۔ پنُن خطبہٕ رُکووُکھ، بۄن ؤتھۍ، حسن تُلُکھ کھۄنہِ کٮ۪تھ، حسین تُلُکھ کھۄنہِ کٮ۪تھ۔ امہِ پتہٕ کھٔتۍ بیٚیہِ ممبرس۔ ماشاء اللہ، کیٛاہ منظر آسہِ ہا۔ دۄشوے گوٚبرۍ ٲسۍ کھۄنہِ کٮ۪تھ۔ امہِ پتہٕ بیٚیہِ واز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، صدق اللہ، صدق اللہ۔ پوٚز ووٚنمُت پروردگارن، مال تہِ چھِ آزمٲیش، اولاد تہِ چھِ آزمٲیش، یا رسول اللہ۔